टॉपिक है सर्कस डिटरमिनेशन इन ह्यूमन्स। ठीक, तो आज पैतमिस टॉपिकस मैं पढ़ना सेक्सुअल रिप्रोडक्शन से गसन यानी सेक्सुअल रिप्रोडक्शन से गसन अभी पे दोन गैमेटन की जरूरत अच्छा पे मेल गैमेट जरूरत ठीक बेच पे फीमेल गैमेट जरूरत शाबाश। मेल गैमेटस वन स्पर्म फीमेल गैमेटस वन ओवा यम फ्यूज ग तथ जायगोट जायगोट पे ग ग्रो डेवलप मैचर डिफरेंशिएट प्रिंट बेबी मगर उस बेबी या मेल बेबी या फीमेल बेबी सोन टॉपिक ये अम सेक्स कित पा हेको डिटरमाइन कर इस बेबी यह मेल बेबी या फीमेल बेबी यह सेक्स कित पा हेको डिटरमाइन कर ठीक अम खर प्रोसेस अम खर्च टेक्निक दैट इज जेनेटिक्स जेनेटिक्स ब्रांच ऑफ साइंस जिस डील कर विद सेक्स डिटरमिनेशन यह क्लियर कट थे नजर योकन क्या तुम थान याद वल सर अगर बात सुपर्मस मज नजर ये जेनेटिक इनफॉर्मेशन करा पास परफेक्टली इनफॉर्मेशन यह सुपर्म मान तो ओवा यह सुपर्म यह ओवा इन पुन न्यूक्लियस न्यूक्लियस मेल मैं दुशवन दिम नजर अंदर आसान 46 क्रोमोसोम्स 46 क्रोमोसोम्स सुपर्मस मज 46 यथ मज 46 जैसे जायगोट फॉर्म ग तथ मज 46 क्रोमोसोम्स आसान मे वो मियोसिस गमिश नसब इनफॉर्मेशन गो 23 यमिश नसब इनफॉर्मेशन गो 23 यह नंबर रोजान बे कॉन्स्टेंट छा ठीक यम शेतजी क्रोमोसोम सुपर्मस या ओवकिस न्यूक्लियस मजान छा ठीक यम जन जेनेटिक इनफॉर्मेशन करा पास इन मज थ याद 44 दुशवन मज सुपर्म या ओवा 44 तमन वनान सोमेटिक क्रोमोसोम्स सोमेटिक क्रोमोसोम्स थोसा याद यह वन ऑटोसोम्स गो 46 क्रोमोसोम्स सुपर्मस या ओवास मजान तद तमन मज थान याद 44 दे आर कॉल्ड सोमेटिक क्रोमोसोम्स या ऑटोसोम्स यम सोमेटिक पार्ट्स बनावान इंसानस इस जानवर बन इस बेबी बन अमिस यम जन एक्सटर्नल फीचर्स एक्सेप्ट एक्सेप्ट या मेल कि फीमेल अमे बगैर यम कैरेक्टर्स तम जम मस क्यूथ आक क्यूथ आम कित अछर वल कान अच कान कान कित लाल कित नस कित वोट कित होंगन कित यानी बका सारी बॉडी फीचर्स तम सारी डिपेंडेंट अपॉन द सोमेटिक मगर यह बच क्यूथ आ मेल बेबी कि फीमेल बेबी तम खर क्रोमोसोम्स सू बनो टोटल तक 46 क्रोमोसोम्स गो क्रोमोसोम बदल अख पेयर दोन वन पेयर गो ये अख पेयर सुपर्मस मे अख पेयर ओवास मे तम वन सेक्स क्रोमोसोम्स तम वन सेक्स क्रोमोसोम्स गो यह सुपर्मस मे ओवास मजान अथ पे ध्यान दिन अच्छा आज सोमेटिकस सैन दिन कहें यह डिटरमाइन करान बेबी ये मेल बेबी कि फीमेल बेबी गो इस पेयर ऑफ सेक्स क्रोमोसोम सुपर्मस मान यह ओवास मान यह सुपर्मस मान ओवास मान वह पेयर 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 मे दह जीन एग्जिस्ट ग इन पेयर्स मगर इनफॉर्मेशन इस नेक्स्ट ऑर्गेनिजम्स तरान सो हाफ तरान सुपर्मस मम जन टू सेक्स क्रोमोसोम्स तिहद पेयर कि इत पिहद पेयर इत प अगर ओवास मज वो कि बनो पेयर तम सेयर इथे पे कि जो बनो पेयर 46 मज बनो यह पेयर इथे पे जो बनो ओवास मज पेयर यह क्लियर गो तम मतलब यम जन क्रोमोसोम्स अगर वो अगर वो वन सुपर्मस तो ओवास मज क्रोमोसोम्स तथ मजान एक्स क्रोमोसोम्स तो वाई क्रोमोसोम्स तम गए एक्स क्रोमोसोम्स तथ मजान वाई क्रोमोसोम्स तो अलग अलग किस्म ड्रासोफिलिया फ्रूटफुल तमिस तथे पे
مگر کۭتیا چھِس آسان سُہ گوٚو الگ تٔمِس تہِ چھُ آسان ایٚکس کرٛوموزوم تہِ تہٕ واے کرٛوموزوم تہِ گوٚو اتھ چھِ اسہِ ونان تھایات کیازِ ایٚکس تہِ تہٕ واے تہِ اتھ ونان ہیٹیٖرو مارفِکس ہیٹیٖرو مارفِک کرٛوموزومن چھِ مَسان ہیٹیٖرو گوٚو ڈِفرنٛٹ اکھ چھُ ایٚکس بیٚیہِ چھُ واے آسان گوٚو اتٮ۪تھ گوٚو کٔلیر ییٚلہِ یِمن یِم ٹایپٕس آف کرٛوموزومٕز چھِ آسان تیٚلہِ آسن یِم پروڈوٗس کران ڈِفرنٛٹ ٹایپٕس آف گیمیٖٹٕس تہِ تیٚلہِ آسن یِم پروڈوٗس کران ڈِفرنٛٹ ٹایپٕس آف گیمیٖٹٕس تہِ ترفیٖقی بَنیو ہیٹیٖرو گیمیٹِک گوٚو یِمن چھِ ایٚکس کرٛوموزوم آسان میل ٲسِن فیٖمیل ٲسِن واے کرٛوموزوم آسان چھا ٹھیٖک بَنیو ہیٹیٖرو مارفِک کرٛوموزومٕز یِم آسان گیمیٹ تہِ الگ الگ کران پروڈوٗس بَنیو ہیٹیٖرو گیمیٹِک تھٲیتو نظر وۄنۍ میلزن منٛز میلزن منٛز چھا ٹھیٖک مےٚ ووٚن میلزن منٛز چھُ آسان ایٚکس تہٕ واے یہِ گوٚو أمۍ سُنٛد پِیر یہِ گوٚو أمۍ سُنٛد پِیر تورا فِکرِ اگر پَتہٕ فیٖمیلٕز یِم زَن گٔرلٕز چھِ آسان تِمن یُس یہِ کرٛوموزوم چھُ آسان سُہ چھُ ایٚکس تہٕ ایٚکس آسان سُہ چھُ ایٚکس تہٕ ایٚکس آسان بَنیو یہِ پِیر بَنیو یہِ پِیر کٲشِر پٲٹھۍ چھُ یہِ سپٔرمَس منٛز کٲشِر پٲٹھۍ چھُ اوٚوہَس منٛز دٔیمہِ صوٗرتن منٛز چھا ٹھیٖک وۄنۍ یِژھ ییٚمہِ وِزِ وۄنۍ زایگوٹ بَنہِ فیوٗجن گژھِ سپٔرمَس تہٕ اوٚوہَس گژھِ فیوٗجن یورٕ چھُ نیٚصبَسٕے یُن کٔمِس حظ نیٚصبَس یہِ چھا مےٚ پَتہ ایٚکسَس یا کِنہٕ وایی یہِ چھُ ڈِپینڈنٹ کُس یی چھا ٹھیٖک یِتھ پٲٹھۍ ییٚمہِ وِزِ تہِ ییٚمہِ وِزِ میٛٲسٕس گژھِ نیٚصبَسٕے چھُ یُن یا چھُ یُن ایٚکسَس یا چھُ یُن ایٚکسَس ییٚتٮ۪تھ چھِ یہِ کَتھ ہُہ ییٖتن یوکُن ییٖتن چھا ٹھیٖک وٕچھتہ اَمہِ برونٛٹھ کہِ أسۍ وٕچھو بَچہِ وَنہِ فیوٗجن گژھِ یورٕ یی نیٚصب اِنفارمیشن یورٕ یی نیٚصب اِنفارمیشن زایگوٹ گژھِ تَیار زایگوٹٕے چھُ فیوٗ بیبی اَمے پٮ۪ٹھ چھُ ڈیٚولَپ گژھان چھُ ایمبرِیو بَنان اَتھ چھِ گرٛوتھ گژھان اَتھ چھِ مَلٹِپٕلِکیشَن گرٛوتھ گژھان ڈیٚولَپمیٚنٛٹ گژھان ڈِفرَنسیشَن گژھان میچوریشَن گژھان یہِ چھُ فاینَلی گرٛون اَپ گژھان جوٗرِنٛگ دِس گیسٹیشَن پیٖریَڈ تورا فِکرِ مگر یَتھ منٛز چھُ تھاوُن یاد یِتھ پٲٹھۍ تۄہہِ مانو ہایبرِڈ آے ہایبرِڈَس منٛز تھوٚو یاد ییٖتِس کالَس چھِنہٕ یِم کرٛاس تَگان یِم رَشو تَگان ییٖتِس کالَس نہٕ تۄہہِ گۄڈٕ ڈامِنیٹ فیکٹَر روزِ یاد تھوٚو یاد یَتھ منٛز تھٲیزیو یاد واے چھُ ڈامِنیٹ واے چھُ ڈامِنیٹ اَدٕ ہٮ۪کَکھ ژٕ ؤنِتھ واے چھُ ڈامِنیٹ ایٚکٕس چھُ رِسیسِو ییٚلہِ أسۍ وٕچھو جیٖنو ٹایپَس پٮ۪ٹھ آسان یِم دۄشوَے مگر جیٖنو ٹایپَس منٛز یِن ژےٚ دۄشوَے مگر اَکھ روزان چھُ تَتھ ہِڈَن ژےٚ یی اَتھ یہِ فیٖنو ٹایپٕے یوت یہِ چھا ٹھیٖک وۄنۍ چھُ فار ایٚکزامپٕل زایگوٹ اَسہِ بَناوُن زایگوٹ زایگوٹ ما بَنہِ ہنٛگ تہٕ منٛگ گۄڈٕ یہِ سپارم پَتہٕ یہِ اووا یِم گژھن فیوٗز ییٚلہِ سپارم یی أمِس چھُ أنٛدرٕ اِنفارمیشَن یا یی یہِ یا یی دۄیو منٛز چھُ أکسٕے یُن یا یہِ ایٚکٕس اَمیُک گیمیٹ یا یہِ واے گیمیٹ دۄشوَے یی نہٕ ہافٕے اِنفارمیشَن یورٕ تہِ یی یا یہِ یُس بۄنہٕ کَنہِ بَنہِ تٔمِس آسہِ فُل اِنفارمیشَن وۄنۍ چھُ چانٕس مےٚ چھُ اوترٕ پٮ۪ٹھ تہِ ووٚنمُت پاسِبِلِٹیٖز یِم ییٚتٮ۪تھ وٕچھِو جیٖنو ٹایپَس کَم گژھن اَسہِ تَیار جیٖنو ٹایپَس ایف وَن جَنریشنہِ منٛز جیٖنو ٹایپَس تھوڑا فِکرِ پَتہٕ چھُ وٕچھُن اَتھ تہِ کیٛاہ یی جیٖنو ٹایپَس منٛز آسہِ دۄشوٕنی پیرَنٹَن ہِنٛز اِنفارمیشَن چھُ مےٚ بار بار وَنُن جیٖنو ٹایپَس منٛز آسہِ دۄشوٕنی پیرَنٹَن ہِنٛز اِنفارمیشَن فیٖنو ٹایپَس منٛز یی تۄہہِ اَکوے اَتہِ چھا ٹھیٖک وۄنۍ وٕچھو گۄڈٕ کَمبِنیشَن کیٛاہ بَنہِ اَسہِ چھُ ییٚکیٛاہ ییٚتٮ۪تھ بَناوُن زایگوٹ اَسہِ بَناوو ییٚتٮ۪تھ زایگوٹ سٲری مےٚ رَلَن یا یہِ ییٚکیٛاہ بَنیو زایگوٹ ییٚکیٛاہ بَنیو زایگوٹ یہِ چھُ چانٕس وۄنۍ چھُ وٕچھُن چانٕس یہِ چھا یا یہِ ما چھُ ضٔروٗری یہِ تہِ یہِ رَلیو بٔلکٮ۪س یہِ تہِ یہِ رَلیو یہِ چھُ چانٕس مگر اَکوے گژھِ فیوٗجن گژھِ اَکوے یا بَنہِ یہِ گٔے اَکھ وَتھ یا رَلہِ واے أکیٛاہ ییٚمِس سۭتۍ ییٚکیٛاہ بَنیو بیٛاکھ چانٕس دوٚپ سا یہِ تہِ رَلاوَن ییٚمِس سۭتۍ یِم گٔے چانسِز بیٚیہِ تہِ بَنیو ایٚکٕس تہٕ واے یِم گٔے یِمو منٛز وٕچھ کۭتیاہ ہٲے مےٚ مگر یِمو منٛز بَنہِ اَکھ ژور زایگوٹ کَتہِ گٔے زایگوٹَس أنٛدرٕ نٔو کامبِنیشَن مےٚ ووٚن سُپرمَس منٛز آسہِ زٕ زایگوٹَس منٛز تہِ آسہِ زٕ وۄنۍ دَپکھ ژےٚ نہ حظ یِم زٕ تہِ آیا یِمَے بَنن تیٚلہِ ژور یِم زٕ تہِ آیہِ یِمَے بَنن شےٚ یا بَنہِ یہِ گۄڈٕنِکِس صوٗرتَس منٛز دوٚپ مےٚ یاد ژٕ تھاو گۄڈٕ یاد ڈامِنیٹ چھُ واے گوٚو ییٚکیٛاہ گوٚو ڈامِنیٹ یہِ گوٚو ڈامِنیٹ گوٚو بَکار ژےٚ سٲری رِسیسِو یہِ گوٚو رِسیسِو یِم گٔے رِسیسِو دیٖتو نظر ییٚلہِ ڈامِنیٹ واے چھُ مگر وٕچھُن چھُ ڈامِنیٹ واے چھُ کٔمِس یہِ چھُ میلَس منٛز یہِ چھُنہٕ فِمیلَس منٛز کیٚنٛہہ وٕچھ وارٕ وٕچھ سُپرمَس منٛز دوٚپ مےٚ کہِ یِم کرٛومٕز سیٚکٕس کرٛوموزومٕز چھِ آسان گوٚو یہِ واے چھُ میلَس منٛز ییٚلہِ أسۍ وٕچھو ییٚتٮ۪تھ اوٚتَتھ آو وٕچھ مےٚ جیٖنو ٹایپ جیٖنو ٹایپَس منٛز چھُ میل کیٚریکٹر تہٕ فِمیل کیٚریکٹر تہِ یہِ گوٚو میل کیٚریکٹر یہِ گوٚو أمِس فِمیل کیٚریکٹر یہِ گوٚو میل یہِ گوٚو فِمیل یہِ گوٚو فِمیل یہِ گوٚو میل تھوڑا فِکرِ گوٚو دۄشوَے مگر وۄنۍ ییٚلہِ بہٕ گژھِ فیٖنو ٹایپَس پٮ۪ٹھ فیٖنو ٹایپَس پٮ۪ٹھ وۄنۍ ییٚلہِ یہِ بَچہِ زیٚیہِ بیبی زیٚیہِ أمِس یہِ کیُتھ آسہِ أمِس کیٛاہ آسہِ واے چھُ ڈامِنیٹ واے چھُ میل سُنٛد یہِ آسہِ لٔڑکہٕ جِناب ییٚکیٛاہ ییٚتٮ۪تھ یہِ آسہِ ییٚکیٛاہ ییٚتٮ۪تھ لٔڑکہٕ کیٛازِ أمِس آو واے ڈامِنیٹ تھوڑا فِکرِ واے چھُ ییٚمِس منٛز ییٚکیٛاہ ییٚتٮ۪تھ تہِ زیٚیہِ کہِ اگر یہِ کَمبِنیشَن گٔے لٔڑکہٕ زیٚیہِ اگر یہِ کَمبِنیشَن گوٚو لٔڑکہٕ زیٚیہِ
دشمنی سوردن من زی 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 لڑکه اگر من یک کامبینیشن گئی تیل زی کور که از چین وای اچن توٹل تیل زی کور تیل زی کور اچن دشوی اکس تره فکر مگر اکس آپ چو میل سوند اکس باپ چو فیمیل سوند اکس وای چو ڈامینیٹ یم چو دشوی ریسسیو اکی یہ بانی تره فکر میل سوند اکس اسی روز توت کور اکی یت زی یت کور گو یم گو فینوٹایپس من کیا ہی اس اس فینوٹایپس من کیا ہی اس اکی یم چھا کلیئر کٹ گسان وشتا تھیتا یوکو نظر ایتہ تورس فکر اپو چھا ایتہ تورس فکر اکی یمن اگر وای پے ڈامینیٹ تیل پن وای چھا ٹھیک تو چھ می امی بروٹ ون مود تره فکر تایم بروٹ چھ تمی ون مود امس اووا چھ ریلیز گسان اووا کتہ چھ ریلیز گسان اوویلیشن کتہ چھ گسان سو چھا 14th ڈے گسان خبر آ چھو یو سائیکل 58 دون چھ تتر آٹومیٹک فکری سائگوڈ کتہ بنان 14th ڈیس پہ گسان یہ ایگ ریلیز اوویلیشن گسان پت ون مے تمس سہ دون دہن پیاران 15 تو 16 کہ یمن دون دہن یت پیاران گو یہ زندگی اووا یت زندہ یت زد گو یت حصس من چانس آسان زائگوڈ بنو نہ بنہ یمہ بروٹ زائگوڈ نہ بنہ یمہ پتہ ون زائگوڈ امہ پتہ تہ پتہ یہ اووا پہ ڈسنٹگریٹ گسان اس اینڈومیٹریم اندر بنان سہ ڈسنٹگریٹ گسان مے بدل اخت بنان یہ عام طور کن وز دپان ہے میانہ خدایا نیچو گوس زون یا کھانچ دپان کور گوس زون وچ کتہ زار پار خدایس کر وچ کتہ نفر پار وچ کتہ روزہ دار مے گوس نیچو زون مے گوس کویا کمس کس کور ضرورت اچھ پت بقایت پیریڈ اس نو رتن تس ونا گیسٹریشن پیریڈ تتن وتھی یہ کمبینیشن چھ گسا ایٹ دا ٹائم آف زائگوٹ فارمیشن تھوڑا فکر ژۄدہمس پیٹھ چھ ایک گسا ریلیز پندہمس تو شرہمس پہ سہ ویٹ کر امہ پہ سہ ڈیڈ گا ڈسنٹگریٹ گسان گو اگر اس بچہ آس دپن ہے مے گوس نیچو زون اچھا ہمن ترین دہن خدا صوب زار پار کر آن دا 14th ڈے کور آس ضرورت یہ نمبر اک تھو یاد پہ بقایت یم نو ریت گیسٹریشنی ہند آسان یہ آلریڈی کمبینیشن اندر گمت ات ژۄدہمس پندہمس تو شرہمس دہس ہمن دہن اس زار پار کر سہ آلریڈی بنوت یہ کلیئر گو نمبر اک تھو یاد نمبر زو گو تھو یاد یا سیکس ڈٹرمنیشنس من یاد وای میل زنی یوت بس ون ونان صرف میل زنی یوت وای سٹی چھ لڑکہ بنان ادھر سنو وای سٹی وای بنو ڈامنیٹ وای بنو ڈامنیٹ وای سٹی چھ لڑکہ بنان گو ات من گر نیچو زنس من اس نوش چھ لڑکی چھ چھ کہین تہ اگر لڑکہ چھ گو یہ گوس آس وای گوس ڈامنیٹ بنان اس عام طور وچان گر آسان نوش پتہ کیا کران اس تمہ دپان ہے اگر نیچو زاب یہ یور نت یہ یور کہین آفٹر گی پریگنٹ یل یہ گی ڈلیور گی بیبی یل تر سہ لڑکہ آس اد یہ یور یہ عقل کران کام امس لڑکی تام چھ لڑکہ زبران کہین تہ وت لڑکہ زی اکس صورتس من یل وائی بائی ڈامنیٹ وائی چھ سپرمس من آسان یہ لڑکس من آسان گو اس پزہ گر ون ہو لڑکو اس پن نیچو آسان چھ نش ون اس پہ پن نیچو آس یاد تھز اگر کور زائی تر فکر یت نیر ز نش پہ اس ون نش نا ات مہ انوالو لڑکی ہند ات مہ انوالمنٹ ٹوٹل کہین یہ کلیئر کٹ گسان یہ گو سیکس ڈٹرمنیشن کت پہ کر تر فکر اگر اگر تھی وی گراس ہوپر وچ مے ون یمن کیا ایکس وائی تو ایکس ایکس اگر گراس ہوپر وچو تمس ہے یت پہ کروموزومس یہ تھی تھوڑا یاد بیتھے ات سی بیاکھ اک چیز اتھ انوارانمنٹ تہ کہن آرگنزمن ہاوان کہ کیا گژھ پروڈیوس میل گژھا کن فیمیل اگر تھی ٹرٹائل وچو ٹرٹائل اگر انوارانمنٹس من اس تیز ٹیمپریچر تیز ٹیمپریچر وچنے روز گتل تیل زبان یمن تیل یمن زبان کورے یوت تم دن ٹرٹائلن زبان کورے یوت یتھے پاٹ اگر تھی وچو لیزرڈ اگر لیزرڈ وچو بیاکھ اک جانور امس تہ افیکٹ کران ٹیمپریچر اگر تیز اس ٹیمپریچر امس زبان لڑکہ یوت امس زبان لڑکہ یوت اٹ واز آل اباؤٹ سیکس ڈٹرمنیشن تس وچمت بلڈ گروپ چھس ونان ہے ژے کیا بلڈ گروپ ہے مے چھ اے بلڈ گروپ کانس ونان ہے ژے کیا بلڈ گروپ ہے مے چھ بی بلڈ گروپ کانس چھس ونان ہے ژے کیا بلڈ گروپ سہ چھ ونان ہے مے چھ اے بی بلڈ گروپ کانس چھس ونان ہے ژے کیا بلڈ گروپ سہ چھ ونان او بلڈ گروپ گۄڈنکس نمبرس پیٹھ وچھ مے ون یہ چھ جینز ایکچولی سپرم تہ تھوڑا یاد پریتھ کانہہ جین چھ آسان پیرس چھ امہ حساب ونان یہ غلط یہ کتہ پیر مان تہ سپرم یا اوہس منچ بلڈ گروپس مے تو ونان پریتھ کانہہ انٹرنل ایکسٹرنل فیچر ٲسن امس آرگنزم یہ سٲرٕے انفارمیشن چھ سپرم تہ اوہ کس اتھ نیوکلیسس منز تمن کروموزومن منز تھو یاد یہ گۄڈنیتھ اوڑے گژھان ایکچولی چھ اتھ پاٹھ کینہہ
فرا فکر بلڈ گروپ ایل اس وانان چھ کہ یتھ چھ اس وانان کہ یتھ پٹھ چھ وانان من چھ اس وانان سمپل اے ڈی یہ چھ پیئرسن مز آسان یا چھ آسان کہ یتھ پٹھ یتھ پٹھ یہ چھا ٹھیک نمبر زر چھ وانان ہے امسا چھ بلڈ گروپ بی ایکچولی چھ آسان کہ یتھ پٹھ بلڈ گروپ یہ چھ آسان پیئرسن مز پتہ سپرم اس میں اوا اس یا چھ آسان کہ یتھ پٹھ ایک یا یتھ پیئر یا اس وچھو دورسی چھ آلریڈی بنت ان دی پیئرس فرا فکر یتھ چھ سودے آسان اے بی یوزن امپاتی او چھ یتھ چھ آسان پیئرسن مز ایک یت پر شاسن یہ گو ایہو جینو ٹائپ تو سا یاد گو جینو ٹائپ چھنے ساتھ یہ وان اچھا ایکچلی وان فینو ٹائپ اچھا وانا میں چھو بلڈ گروپ اے تا چھو او یا اے تی آسان رال گو چھو چھو وانا اکوئی چھو چھو وانا فینو ٹائپ میں چھو بلڈ گروپ بی تا چھو او تی بی تی آسان رال یا میں چھو بلڈ گروپ او تا چھو بیاکو آسان رال میں وان بار بار ایتس کالس میں چھو ڈومیننٹ تھا وکی آد ڈومیننٹ ایتس کالس سے تھا وقت یاد یاد ہے تھا بلڈ گروپن مز گو اے ڈومیننٹ اگر بلڈ گروپ آس اے گو ڈومیننٹ بی چھ ڈومیننٹ تو یاد ام پتہ ہورے بیاک اے بی یم چھ کو ڈومیننٹ یعنی یہ تہ چھ ڈومیننٹ یہ تہ چھ ڈومیننٹ یم دوشو اکوٹے ڈومیننٹ گو اگر بہ یتھ وچھ یمس انسانس یہ بلڈ گروپ آس اے چھ ڈومیننٹ یمس انسانس یہ بلڈ گروپ آس اے چھ ڈومیننٹ مگر بیاکھ تہ چھ اے امس آس بلڈ گروپ اے یتھ تہ ونان چھو یتہ دم بہ نظر اے چھ ڈومیننٹ یہ چھ ریسیسو گو یمس آس بلڈ گروپ اے یمس انسانس یا میل یا فیمیل آس امس آس بلڈ گروپ اے یتھے پٲٹھۍ دمہ کہ یتھ بہ نظر مگر یلہ ژٕ گو ڈومیننس تھوکھ یاد یہ بی تہ چھ ڈومیننٹ تھوڑا فکر امس آس بلڈ گروپ بی یتھ دمہ نظر یمس یم چھ أندرم جینو ٹائپ فینو ٹائپن مز وچھ کتھ پٲٹھۍ یتھ چھ بی چھ ڈومیننٹ تھوڑا فکر یہ چھ ریسیسو مے ول ہمیشہ نیران نون ڈومیننٹ سن یمس تہ آس بلڈ گروپ بی تو یاد یمس اگر بہ دمہ نظر مے دوپ اے تہ بی یم چھ کو ڈومیننٹ یہ چھا ٹھیک اے تہ یہ تہ چھ ڈومیننٹ یہ تہ چھ ڈومیننٹ گو یمس آس بلڈ گروپ اے بی یم چھ دوشوے ریسیسو اتہ چھ یہ نہ ڈومیننٹ کیٚنٛہہ گو بلڈ گروپ آس او کلیئر کٹ گژھان یہ چھ امیُک جینو ٹائپ تھے تھاوُن یاد وۄنۍ چھ یمو أمۍ تۄہہِ دِژمٕژ أنٛدرٕ ٹیکسچوَل اکھ ایٚگزامپٕل یوکُن تھٲیِو تُہۍ نظر دَپان تُہۍ ؤنِو سا اگر تَتہِ آیوٕ تٔمۍ زَن دِتوٕ نہٕ تۄہہِ بٕلَڈ گرُپ تٔمۍ کیٛاہ چھُ لیٚچھمُت اکھ ایٚگزامپٕل چھَکھ لیٚچھمٕژ اےٚ مین ہیوِنٛگ بٕلَڈ گرُپ اے تُہۍ سا ییٚتٮ۪تھ چھُ مین تۄہہِ یاد أمِس چھُ بٕلَڈ گرُپ اے شاباش میری اِز اےٚ وومین ہیوِنٛگ بٕلَڈ گرُپ یہِ چھُ أکِس لٔڑکی سۭتۍ کران خانٛدر مگر تٔمِس چھُ بٕلَڈ گرُپ او شاباش واٹ وُڈ بی دَ بٕلَڈ گرُپ آف دِیَر چایلڈ دَپان یُس یِمن بَچہِ زیٚیہِ تُہۍ ؤنِو سا تٔمِس کیٛاہ آسہِ بٕلَڈ گرُپ یہِ چھا ٹھیٖک وٕچھو دِمو أسۍ نظر اے گۄڈٕ وٕچھِو تُہۍ ییٚمِس اے کِتھ پٲٹھۍ گژھِ کیٛاہ گژھِ یَتھ گژھِ دۄیو طٔریٖقو گژھِ سٲرٕے پرٛاسٮ۪س کیٛازِ اے چھُ دۄیو طٔریٖقو یِوان مےٚ باسان أمِس چھُ بٕلَڈ گرُپ اے اے چھُنہ کہِ زٕ یِوان یَتھ تہِ چھِ أسۍ وَنان بٕلَڈ گرُپ اے یَتھ تہِ چھِ أسۍ وَنان بٕلَڈ گرُپ اے گوٚو أمِس اِنسانَس یا چھُ أمِس اے اے یا چھُ أمِس اِنسانَس اے او بٕلَڈ گرُپ دۄیو منٛز چھُ أمِس اکھ کیٛازِ یَتھ تہِ چھِ أسۍ وَنان بٕلَڈ گرُپ اے یَتھ تہِ چھِ أسۍ وَنان بٕلَڈ گرُپ اے مۄکلیو کیٛازِ یَتھ کَرو أسۍ زٕ حِصہٕ اَتے گژھِ کٔلیر وٕچھ تَتھ تَتٮ۪ن نظر اَمہِ پَتہٕ ییٚمِس لٔڑکی سۭتۍ زَنانہِ سۭتۍ أمِس خانٛدر کَران تٔمِس چھُ بٕلَڈ گرُپ او او چھُ اَسہِ أکسٕے جایہِ وارٕ وٕچھ أکِس چھُ چاٹ بَنٲیِتھ بٕلَڈ گرُپ چھُ او بَنان أکسٕے جایہِ گوٚو یہِ اوس اوتَتھ تام مین أمِس آسہِ یہِ بٕلَڈ گرُپ یہِ چھُ وۄنۍ أمۍ سٕنٛزِ خانٛدارَن أمِس آسہِ بٕلَڈ گرُپ یہِ پِیٲرسَن منٛزٕے یَپٲرۍ تہِ وٕچھو یہِ گوٚو مین سُنٛد چانٕس چھُ ہُہ یا یہِ تھوڑا فِکرِ یہِ گٔے یۄس وومین چھِ یُس تٔمِس بٕلَڈ گرُپ او تہٕ او چھُ شاباش اِنفارمیشَن یُس ییٚتٮ۪تھ زایگوٹ بَنہِ اِنفارمیشَن آسہِ نٮ۪صبٕے نٮ۪صبٕے فُل اِنفارمیشَن گژھِ پاس ییٚمہِ منٛز تَرِ اے یوت تَرِ ییٚمہِ منٛز تَرِ اووُے یوت وۄنۍ چھُ چانٕس کَمبِنیشنَن منٛز اگر یہِ توٚر بیٚیہِ توٚر یہِ ییٚتہِ تھوٚو یاد مگر ڈومِنینٕس گٔژھ آسٕنۍ پَتھر چاہے یا یہِ توٚر یورٕ آو یہِ یا توٚر یورُک یہِ ییٚتہِ جِناب یا یورٕ آو یہِ یورٕ آو یہِ چھا کٔلیر ییٚتہِ بَنیو ییٚتہِ آو اورٕ یہِ یورٕ آو أکیٛاہ یہِ گٔے کَمبِنیشَن یورٕ آو یہِ ییٚتہِ بَنیو مگر مےٚ ووٚن وُنہِ تہِ گۄڈٕ تھٲو ژٕ ڈومِنینٹ یاد اے گوٚو ڈومِنینٹ بی گوٚو ڈومِنینٹ اے بی گوٚو کو ڈومِنینٹ گوٚو یَتھ تہِ چھُ اے یہِ تہِ چھُ ڈومِنینٹ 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 أمِس آسوٕ ڈومِنینٹ اے اے کٔمۍ سُنٛد چھُ تۄہہِ یاد یُس یہِ بَچہِ زاو یۄس یہِ بیبی زاے یہِ لٔڑکہٕ آسہِ یا لٔڑکی آسہِ بٕلَڈ گرُپ آسوٕ أمِس مٲلۍ سُنٛد أمِس آسہِ بٕلَڈ گرُپ مٲلۍ سُنٛد ژۄشوٕنی یِم اَتھ ژور کَمبِنیشَن بَنہِ
پتہٕ یہِ زاے گوڈ بنے یہِ بنے یہِ بنے یہِ بنے ژۄشوٕنی صورتن منٛز یہِ گوٚو فینو ٹایپس منٛز یہِ أمِس بٕلڈ گرُپ اے مگر جیٖنو ٹایپس منٛز چھُ یہِ مادرِ ہُنٛد أمِس سۭتۍ یہِ جیٖنو ٹایپ چھُنہٕ یِوان اتھ یہِ چھُ ژوٗرِ روزان وۄنۍ چھُ اوٚتتھ تام یہِ مےٚ انسانس یُس ہا مین اوس أمِس نہٕ مےٚ بٕلڈ گرُپ یہِ نہ بٔلکِس یتھ تہِ چھِنا ونان اے اے ایس تہِ چھِ ونان بٕلڈ گرُپ اے اے اوس تہِ چھِ ونان بٕلڈ گرُپ اے ییٚتٮ۪تھ تہِ وٕچھو چانسِز کیاہ بنہِ چھا ٹھیٖک وٕچھو زاے گوٹ یُس ییٚتٮ۪تھ بنہِ کمبِنیشن کیاہ ہٮ۪کن بٔنِتھ زاے گوٹ یُس ییٚتٮ۪تھ بنہِ اے یا او اے یا یہِ او یہِ بنہِ کمبِنیشن او یا او چھا ٹھیٖک او تہٕ او شاباش دیٖتا بیٚیہِ تہِ نظر پانے طور فِکرِ ییٚتہِ کیاہ بَنیو یہِ بَنیو اے چھُ ڈامِنیٹ اے چھُ ڈامِنیٹ یِم چھِ دۄشوَے رِسیسِو ییٚتہِ پھسیووٕے نہٕ اے گوٚو تَمیُک مطلب اگر یہِ کمبِنیشن یُس بیبی زیٚیہِ اگر تٔمِس یہِ یا دۄشوَے ہٮ۪کن ٲسِتھ ہو یا یہِ کمبِنیشن أمِس آسنا یُس اَتہِ چایلڈ آسہِ نا أمِس آسہِ بیٚیہِ تہِ فادر سُنٛدُے بٕلڈ گرُپ أمِس آسہِ بیٚیہِ تہِ فادر سُنٛدُے بٕلڈ گرُپ کیازِ فادرسٕے اوس أمِس اے یہِ چھا ٹھیٖک ؤلِو دِیِو نظر اگر وۄنۍ بیبی یِمو اگر وۄنۍ بیبی تۄہہِ آو اگر تِمن یہِ کمبِنیشن ٲس یا یہِ یُس زن چایلڈ یُس زن اتہِ بیبی یی تٔمِس آسہِ مدرِ ہُنٛد بٕلڈ گرُپ تٔمِس آسہِ مدرِ ہُنٛد بٕلڈ گرُپ مےٚ بنیو فادر سُنٛد بٕلڈ گرُپ اے اوس ییٚتہِ فادرس منٛز یُس زن اتھ کوسچنس منٛز اوس ونان أمِس آسہِ مدرِ ہُنٛد بٕلڈ گرُپ گوٚو تمہِ مطلب أمِس آسہِ بٕلڈ گرُپ او تورا فِکرِ اکوے پتہٕ أسۍ چھِ ونان سِمپٕلی او ایکچُؤلی چھِ آسان او او اِٹ واز آل ایباؤٹ دَ بٕلڈ گرُپٕس آف ہیوٗمینٕز